آز چھَس بہٕ گۄڈٕنیُک واد استعمال کرُن یژھان۔ سُہ گوٚو کنگ جیمز بایبلس منٛز۔ ویسے چھَس بہٕ ایمپلیفایڈ بایبل استعمال کران۔ سُہ چھُ کُرنتیوس 2:1-3۔ تَمہِ مُطٲبِق چھُ پولسن یہِ ووٚنمُت، "بہٕ چھُس کھوژان، یِتھ کٔنۍ سۄرپھن پننہِ چالٲکی سۭتۍ حوا بہکٲو، تِتھ کٔنۍ تُہنٛدۍ من یِن یِم صاف گویی تہٕ پاکیزگی سان مسیح سۭتۍ گژھن آسٕنۍ، یِن ہمیشہٕ بہکاونہٕ۔" کیٛاہ کانٛہہ کرِ اتھ سۭتۍ اقرار زِ زندگی چھِ آز کل بڑٕ پیچیدٕ سپٕزمٕژ؟ چھا کانٛہہ ونان کہِ زندگی چھِ آز کل بڑٕ پیچیدٕ سپٕزمٕژ آز کل؟ آمیٖن۔ کٲنٛسہِ ونیو مےٚ اَکہِ دۄہ رٮ۪تھ برونٛہہ، یۄس واریاہ ؤریو پٮ۪ٹھٕ چرچس منٛز ٲس یِوان، سۄ ٲس زندگی منٛز بڑٕ جدوجہد کران۔ تٔمۍ ووٚن، "ژےٚ چھُے نا باسان زِ مسیحس منٛز آسُن چھُ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ مُشکِل؟" مےٚ ووٚن تس، "نہ۔" اکھ وقت اوس، ییٚلہِ زن بہٕ آ ونہس، مگر یہِ اوس میانہِ ہیٚچھنہٕ برونٛہہ زِ کِتھ کٔنۍ چھُ مسیحس نِش گژھُن أکِس شُرۍ سٕنٛدِ سادگی سۭتۍ۔ میٲنۍ کتھ تھٲیِو یاد، تُہۍ ہیٚکِو اتھ پیچیدٕ بنٲوِتھ۔ تہٕ سُہ ہیٚکہِ تُہنٛدِ باپتھ اکھ خوفناک خواب بٔنِتھ، تہٕ تۄہہِ منٛز چھِنہٕ کینٛہہ زانٛہہ تہِ کامیاب سپدان۔ تُہۍ ٲسِو تِمن منٛز اکھ یِم پتھ کُن کھِرِ وسان، مگر اگر تُہۍ مسیح سٕنٛدِ سادگی منٛز روزنُک طریٖقہٕ ہیٚچھِو، تِتھ کٔنۍ یِتھ کٔنۍ بہٕ لُکن سۭتۍ کتھ ٲسٕس کران مسیح قبوٗل کرنس مُتعلق، مےٚ اوس ووٚنمُت زِ بایبل چھُنہٕ زانٛہہ اَسہِ آزٲدی پرٛاونس باپتھ ونان، سُہ چھُ ونان، یِمو چھُ سُہ پاننوو۔ تٔمۍ دیُت تِمن خۄداے سُنٛد اولاد بننُک طاقت۔ وٕچھِو، سٮ۪ٹھاہ فرق چھِ آسان پرٛاونس منٛز تہٕ پانناونس منٛز۔ پرٛاونُک مطلب چھُ آسان جدوجہد تہٕ کوٗشش سۭتۍ پرٛاوُن۔ تہٕ أسۍ چھِ ونان، کیٛاہ ژےٚ پرٛٲوتھٕ پنٕنۍ صحت مندی؟ کیٛاہ ژےٚ پرٛووتھٕ پنُن خطاب؟ کیٛاہ ژےٚ پرٛووتھٕ پنُن روح؟ کیٛاہ ژےٚ پرٛووتھٕ خۄداے سُنٛد؟ کیٛاہ ژےٚ پرٛووتھٕ خۄداے سُنٛد وعدٕ؟ تہٕ یِژھ کتھ بوٗزِتھ چھِ أسۍ پنٕنۍ کوٗشش شروٗع کران۔ مگر پانناونُک مطلب چھُ آسان اکھ بانہٕ بنُن تہٕ اپناوُن یہِ دِنہٕ چھُ یِوان۔ مےٚ چھُ سُہ سٮ۪ٹھاہ خۄش کران۔ تہٕ أسۍ خۄداے سٕنٛز خدمت کٔرِتھ چھِنہٕ پیچیدٕ۔ اَسہِ چھُ بڑٕ دُلابن منٛز تہٕ أسۍ چھِ سٲرسٕے کھُر اَنان۔ تہٕ بہٕ تہِ ٲسٕس سٮ۪ٹھاہ کھُر لدٮ۪ن اِنسان، ٲسٕس بہٕ سٮ۪ٹھاہ کھُرِ لد۔ پوٚز وَنو، اگر کانٛہہ چیٖز سیوٚد اوس آسان، بہٕ ٲسٕس تَتھ کھُر اَنان تہٕ مےٚ اوس نہٕ یہِ کرنَس منٛز وق لگان۔ یوٚدوَے تۄہہِ میٛانہِ واریاہ تعلیٖم چھو بوٗزمٕژ، تۄہہِ آسنو میٛانہِ کینٛہہ اَسوٕنہِ کَتھٕ بوٗزمٕژ، کِتھ کٔنۍ ییٚلہِ أسۍ لوٗکَن گَرٕ ٲسۍ بُلاوان، أسۍ ٲسۍ کَرُن یَژھان اَکھ جان مِلژار تہٕ سموسَن، کچوری، گُلاب جامُن سۭتۍ ٲسۍ چاے چیٚنۍ وٲلۍ، تہٕ یوٚدوَے کانٛہہ مےٚ اَکھ ہفتہٕ دِیہِ ہے تہٕ بہٕ ٲسٕس خوفناک خواب بدلاوان تَتھ۔ اَسہِ اوس آسان گَرِ صفٲیی کَرٕنۍ، گَریُک اَکھ اَکھ بانہٕ چمکاوُن، پوشہِ کُلۍ لگاوٕنۍ تہٕ آنٛگنہٕ باپتھ نوٚو فرنیچر ہیوٚن تہٕ اَصٕل اَصٕل چیٖز ہیٚنۍ، ییٚمہِ باپتھ مےٚ نِش پونٛسہٕ تہِ ٲسۍ نہٕ آسان۔ ناشتہٕ بجایہِ ٲسٕس بہٕ بتہٕ کھٮ۪ن کھیٛاوُن یژھان، تہٕ پتہٕ ییٚلہِ سٲری ٲسۍ یِوان، مےٚ اوس شرارت کھسان۔ تہٕ بہٕ ٲسٕس نہٕ یژھان زِ تِم گٔژھۍ یِنۍ۔ بہٕ ٲسٕس پریشان گژھان، کیٛازِکہِ مےٚ اوس تِم سورُے کران پیوان، تاکہِ تِم پھٔہلاوہن گندگی۔ میون مطلب چھُ، یہِ چھُ پوٗرٕ پٲٹھۍ پوٚز۔ پتہٕ اوس مےٚ شرارت کھسان، بہٕ ٲسٕس ڈیوس ناراض گژھان، کیٛازِکہِ تٔمۍ ٲسۍ نہٕ آسان مےٚ مدد کوٚرمُت۔ سُہ اوس بٹوارِ دۄہ گولف گِنٛدنہِ گژھان تہٕ لُطف تُلان، تہٕ بہٕ ٲسٕس تَمہِ بجایہِ پارٹی ہٕنٛز کوٗشِش کران، تیٲری ہٕنٛز۔ یۄس أسۍ کرن وٲلۍ ٲسۍ۔ بہٕ چھَس بڑٕ شُکر گُزار زِ مےٚ ہیوٚچھ تہٕ وُنہِ تہِ چھَس ہیٚچھان چیٖزن سیوٚد سادٕ بناوُن۔ یوٚدوَے أسۍ مسیحس سۭتۍ پنُن پکنُک کھُر اَنو، تیٚلہِ کرِ نہٕ سُہ زانٛہہ تہِ کٲم۔ تہٕ لوٗکا 18:12 چھُ اَسہِ یہِ وَنان زِ أسۍ کِتھ پٲٹھۍ پانٲیِو تہِ کَرُن، تہٕ تَتھ منٛز چھُ لیٖکھِتھ زِ بہٕ چھُس ژےٚ پوٚز وَنان، یُس کانٛہہ تہِ خۄداے سٕنٛدِس دربارَس شُرِ سٕنٛدۍ پٲٹھۍ اَپناوِ نہٕ، أکِس شُرۍ سٕنٛدۍ پٲٹھۍ، أسۍ چھِ آز یہِ وعدٕ یاد کرناونٕچ ضروٗرت، أکِس شُرۍ سٕنٛدۍ پٲٹھۍ۔ وۄنۍ وٕچھِو وعدٕ کیٛاہ چھُ وَنان۔ لیٖکھِتھ چھُ، سُہ ہیٚکہِ نہٕ زانٛہہ تَتھ منٛز أژِتھ۔ بہٕ چھُسو تۄہہِ پوٚز وَنان زِ یُس کانٛہہ تہِ تَس شُرۍ سٕنٛدۍ پٲٹھۍ پانناوِ، سُہ ہیٚکہِ نہٕ تَتھ منٛز أژِتھ۔ مےٚ چھُ یہِ یقیٖن زِ تَمیُک مطلب چھُ یی، یہِ یوٚدوَے تۄہہِ کھُر چھُو آمُت، تُہۍ ہیٚکِو نہٕ جنتَس منٛز گٔژھِتھ، مگر مےٚ چھُ یقیٖن زِ اَمیُک اَکھ مطلب گٔے اَکھ زِندگی تہٕ سُہ اَکوے طریٖقہٕ، ییٚمہِ دٔسۍ أسۍ تَسٕنٛدِس دربارَس منٛز أژِتھ ہٮ۪کو۔ یہِ چھُ اگر أسۍ پرٛٮ۪تھ دۄہ تَتھ منٛز دۄہَے اَژُن جٲری تھاوو، لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ لۄکٹٮ۪ن شُرٮ۪ن مُتعلق چھِ اَکھ کَتھ جان، تِمَن چھِ تَتھ پٮ۪ٹھ أچھِ ؤٹِتھ پَکان تہٕ تِمَن وَنان چھِ أسۍ، تِم چھِ تَتھ پٮ۪ٹھ یقیٖن کَران زِ تُہۍ وَنان چھِو تِمَن۔ تہٕ اَوٕ کِنۍ مسیح سٕنٛز زِندگی ہٕنٛز سادگی چھِ ییٖژاہ سہل زِ أسۍ چھِ سَمجھِتھ ہٮ۪کان، اَسہِ چھُ صرف بایبل۔ صرف بایبل پَرُن آسان تہٕ تَتھ پٮ۪ٹھ یقیٖن کَرُن آسان، عمل کَرُن آسان، تہٕ سُہ چھُ کٲم کَران۔ اگر نہٕ اَسہِ سُہ سورُے سَمجھُن آسان، ژَٹُن تہٕ وَٹُن آسان تہٕ تَمیُک اصوٗل بَناوِ نہٕ آسان۔ پٔزۍ پٲٹھۍ یقیٖن کٔرِو، پٔکِو یہِ، کٔرِو یہِ، تہٕ یہِ کَرِ کٲم۔ پٔزۍ پٲٹھۍ، بہٕ چھَس زانان، یہِ کَرِ کٲم۔ اگر تُہۍ شُرۍ سٕنٛدۍ پٲٹھۍ یہِ کٔرِو، یہِ کَرِ کٲم۔ تَتھ مُتعلق بحث کَرُن آسان چھُ سٮ۪ٹھاہ آسان، پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ وغیرہ وغیرہ۔ أسۍ چھِ 500 زٲژَن ہٕنٛز ضروٗرت پٮ۪وان، کیٛازِکہِ أسۍ سٲری چھِنہٕ تَتھ سۭتۍ اقرار کران، یَتھ منٛز لیکھِتھ چھُ آسان۔ تُہۍ چھِو زانان زِ یہِ بیوقوٗفی تہٕ مسیحیت چھِ بَڑٕ سہل۔ عیسیٰ ہن ووٚن، "مےٚ پٮ۪ٹھ کٔرِو یقیٖن۔ بہٕ تھاوو تَمیُک خیال۔ آز مہٕ کٔرِو فِکر کرنس منٛز ضایع، کیٛازِکہِ پگاہ ٲسِو تُہۍ فِکر کرنہٕ باپتھ بیٚیہِ کینٛہہ۔ تہٕ پگہٕچ فِکر کرنہٕ باپتھ کیٛاہ چھِو آز تُہۍ گُزاران دُکھی گٔژھِتھ؟ پنٕنۍ فِکر دِیِو مےٚ، تُہۍ ہیٚکِو نہٕ ویسے تہِ تَتھ سۭتۍ نِپٹِتھ، بہٕ نِپٹہٕ تَتھ سۭتۍ۔" وٲنٛس بڑنٕکۍ چھِ کینٛہہ فٲیدٕ تہِ آسان، اصلی چھُ تھوڑا وٲنٛس بڑٕنۍ تھوڑا جان آسان۔ زانان چھِو، بہٕ چھَس بُڈٕ، بُڈٕ نہٕ سمجھدار، أسۍ چھِ بُزرگ۔ أسۍ چھِ بُزیر لفظ نہٕ استعمال کرنٕچ کوٗشِش کران۔ مگر کینٛہہ چھُ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ جان کتھ آسان، کیٛازِکہِ أسۍ یوٗتاہ تہِ زیادٕ زُوو، تیوٗتاہ زیادٕ تجرُبہٕ چھُ سپدان۔ مثال پٲٹھۍ، بہٕ چھَس وۄنۍ اصل پٲٹھۍ زانان کہِ اصلس منٛز چھُنہٕ فِکر کرنہٕ سۭتۍ کینٛہہ فٲیدٕ سپدان، کیٛازِکہِ تَمہِ سۭتۍ چھُنہٕ اکھ تہِ چیٖز بدلان۔ سۄ چھِ تۄہہِ صرف یٔڈ دود، کمر دود تہٕ کلہٕ دود دِوان تہٕ تَمہِ سۭتۍ چھُنہٕ کینٛہہ تہِ حل سپدان۔ تَمہِ سۭتۍ چھُنہٕ کینٛہہ تہِ بدلان تہٕ خۄداے چھُنہٕ مُتٲثِر یہِ کران۔ تَمہِ سۭتۍ چھُنہٕ مسلہٕ حل سپدان، تَمہِ سۭتۍ چھُنہٕ تُہنٛدِس کلس پٮ۪ٹھ زیادٕ مس وۄپدان، نہ چھُ تُہنٛد قد بڑان، کِہیٖنۍ چھُنہٕ گژھان۔ لوٗکن یہِ ہیٚچھناوٕنۍ کہِ کوٗشِش منٛز وٲژٕس بہٕ ییٚتٮ۪تھ نتیٖجس پٮ۪ٹھ زِ بہٕ ہٮ۪کہٕ تِمن ؤنِتھ، مگر زیادٕ تر لوٗکھ کرن تہِ، یوٚتام نہٕ تِم تَمہِ سۭتۍ تنگ یِن۔ پٔزۍ پٲٹھۍ، واریاہ لَٹہِ چھُ سون کُنُے جواب آسان، تٔتھۍ گٹیا پہاڑس أنٛدۍ پٔکۍ نژان روزُن، یوٚتام نہٕ اَسہِ چکر یِتھ یہِ وَنو، بہٕ ہٮ۪کہٕ نہٕ آیِندٕ۔ یِتھ کٔنۍ زِ وُہ وُہ، ہیلیلویا۔ صرف چھُ اکھ طریٖقہٕ، ییٚمہِ سۭتۍ تُہۍ زانٛہہ خانٛدرس منٛز خۄش روٗزِو، کیٛازِکہِ اَمہِ کَتھِ ہُنٛد چھُ شک زِ تُہُنٛد خانٛدر چھُ تِتھِس اِنسانس سپُدمُت، یُس تۄہہِ نِش بالکل الگ چھُ۔ میٛانہِ خیال چھُ خۄداے۔ اتھ اسُن لایق ونان، ٹھیٖک؟ وٕچھِو، بہٕ دِمو تۄہہِ یُتھ بٲژ یُس تۄہہِ نِش الگ آسہِ تہٕ وۄمید چھُس کران زِ تُہۍ روٗزِو محبت سان۔ مےٚ چھُ ونُن ٹوٹھ زِ مرد روزِ پننہِ زنانہِ سۭتۍ مِلِتھ تہٕ مٲلِس تہٕ ماجہِ ترٛاوِ تہٕ تِمن روزِ اکوے تن بٔنِتھ۔ یہِ چھُ بڑٕ جان بوزنس منٛز، مگر یہِ اکھ بنُن چھُ مسلہٕ آسان۔ تہٕ یہِ کرنس منٛز چھِ سٮ۪ٹھاہ ؤری لگان، مگر کیٛاہ تُہۍ چھِوا زانان، ییٚلہِ تُہۍ واریاہ کالس تام کٲنٛسہِ بدلنٕچ کوٗشِش چھِو کران تہٕ تتھ منٛز چھِو نہٕ کامیاب سپدمٕتۍ آسان، تُہۍ چھِو ٲخٕر کار کوٗشِش ترٛاوان۔ سٮ۪ٹھاہ جان روزِ ہے، ییٚلہِ تُہۍ کوٗشِش ترٛٲوِتھ ؤنِو زِ یہِ چھُ یُتھ تہٕ أمِس چھُ یُتھُے روزُن۔ خۄداے سٕنٛدۍ طریٖقہٕ ٲسِن، بہٕ دِمہٕ تِمن اتھ وۄنۍ سٮ۪ٹھاہ زۄن، کیٛازِکہِ مےٚ چھِ پنٕنۍ تِم مسلہٕ۔ تہٕ خۄداے، بہٕ روزٕ خۄش، زۄن دِیِو، تُہُنٛد خانٛدر چھُ تِتھِس نفرس سۭتۍ سپُدمُت، یُس تۄہہِ ہیوٗ چھُنہٕ۔ تہٕ تۄہہِ ٲسۍ ترٛےٚ ژور شُرۍ تہٕ تِم تہِ ٲسۍ نہٕ تۄہہِ ہی۔ کوٗشِش کَرٕنۍ ترٛٲیِو سٲری، وٲلِوکھ کرٛال سٕنٛدِ پَیہِ پٮ۪ٹھ۔ تُہۍ چھِو نہٕ کرٛال خوشی سان گُزٲرِتھ زِندگی تہٕ یوٚدوَے تُہۍ کٲنٛسہِ تہِ بدلُن یژھان چھِو، خۄداے سۭتۍ کٔرِو پانَس بدلنَس منٛز کٲم۔ پٔکِو، وۄنۍ کٔرِو خۄداے سٕنٛدۍ تعریٖف تُہۍ۔ وۄنۍ کٔرِو خۄداے سٕنٛدۍ تعریٖف۔ تہٕ یِم ٲسۍ اَمہِ کَتھِ ہٕنٛدۍ اکھ زٕ لۄکچہِ مِثال زِ أسۍ کوٗتاہ بہتر ہٮ۪کو مسیحیتس بٔنِتھ تہٕ سہل بنٲوِتھ۔ مسیحیت گژھِ نہٕ مُشکِل آسٕنۍ۔ تۄہہِ پَزِ خۄداے سٕنٛدِس وعدس پٮ۪ٹھ یقیٖن کرُن۔ بہٕ چھَس ییٚمہِ ہفتہٕ اَتھ مُتعلق سٮ۪ٹھاہ کینٛہہ بولن واجیٚنۍ۔ اَوٕ کِنۍ گٔیو جان زِ تُہۍ کٔرِو وُنہِ فٲصلہٕ زِ تُہۍ گٔژھِو نہٕ تَتھ نِش بور، کیٛازِکہِ تُہۍ چھِو بوزان وعدٕ، پٔزۍ پٲٹھۍ چھِو بوزان وعدٕ۔ تُہۍ چھِو ہمیشہِ وعدٕ بوزان، وعدٕ، وعدٕ، وعدس منٛز روٗزِو، وعدُک مُطالعہٕ کٔرِو، وعدٕ، وعدٕ خٲر۔ تُہۍ چھِو تَتھ مُتعلق زیادٕ بوزن وٲلۍ۔ کیٛازِکہِ اَسہِ سۭتۍ چھُ یُتھ سپدان زِ واریاہ لَٹہِ چھِ أسۍ کانٛہہ چیٖز تیُتھ بوزان زِ أسۍ چھِ تَتھ کُن زوٚن دیُن ترٛاوان، تہٕ واریاہ لَٹہِ چھِ تِم یِژھ کَتھٕ آسان یِم اَسہِ باپَتھ بوزنہِ ضروٗری چھِ آسان، مگر أسۍ چھِ تَمہِ کِنۍ ییٖتیٛاہ عٲدی سپدان زِ أسۍ چھِ وَنان، آ، بہٕ چھُس زانان زِ وعدُک مُطالعہٕ پَزِ کَرُن۔ أسۍ کَرو تَتھ مُتعلق پَگاہ بیٚیہِ کَتھ، مگر تۄہہِ چھُ صرف خۄداے سٕنٛدِس وعدَس مُتعلق کینٛہہ وَنُن یَژھان۔ تۄہہِ پَزِ پنٛنٮ۪ن جذباتَن کھۄتہٕ زیادٕ تَس پٮ۪ٹھ یقیٖن کَرُن۔ بہٕ پرٛژھو تۄہہِ کینٛہہ، کیٛاہ تُہۍ کٔروا بایبل کِس خۄدایَس پٮ۪ٹھ یقیٖن؟ یا دِمو تُہۍ پنٛنٮ۪ن جذباتَن پانَس باپَتھ خۄداے بننہٕ تہٕ تَتھ برٛونٛہہ کَنہِ نٔمِو؟ مےٚ یُتھ محسوٗس سپدان چھُ، مےٚ چھُنہٕ محسوٗس سپدان، مےٚ چھُ محسوٗس سپدان۔ مےٚ چھُنہٕ محسوٗس، تۄہہِ پَزِ پنٛنٮ۪ن خیالو کھۄتہٕ زیادٕ تَس پٮ۪ٹھ یقیٖن کَرُن، یوٚدوَے تُہٕنٛدۍ خیال چھِنہٕ خۄدایَس سٕنٛدِس سۭتۍ اقرار کَران۔ تیٚلہِ چھُ تُہُنٛد خیال غلط۔ تۄہہِ پَزِ لوٗکَن ہٕنٛز کَتھِ کھۄتہٕ زیادٕ تَس پٮ۪ٹھ یقیٖن کَرُن۔ وۄنۍ لوٗکھ وَنَن تۄہہِ ناکار، میون مول ووٚن 40 ؤرِین تام مےٚ زِ ژٕ چھَکھ نہٕ کُنہِ کامہِ ہٕنٛز۔ سُہ اوس غلط۔ سٕنٛز کَتھ چھِ آیِنٛدٕ۔ چھَنہٕ تۄہہِ ضروٗرت تَمہِ کہِ پنٕنۍ دٮ۪مٲغی حالت خراب کرٕنۍ۔ یوٚدوَے میٲنۍ مٲلۍ ؤنِو، ژٕ چھَکھ نہٕ کُنہِ کامِچ، تہٕ تیٚلہِ سُہ اوس غلط۔ تہٕ خۄداے چھُ صحیح۔ ہیلیلویا۔ یہِ چھَنا سٔز کَتھ؟ مگر مےٚ چھُ محسوٗس سپدان، محسوٗس سپدان، محسوٗس سپدان۔ اچھا، تُہۍ ہیٚکِو تَس تہِ مٔشرِتھ؟ اَتھ منٛز چھُنہٕ کانٛہہ شک زِ جذبات چھِ اہم آسان، مگر أسۍ ہٮ۪کو نہٕ تِمن پانَس پٮ۪ٹھ قوبوٗ کرنہٕ دِتھ۔ بہٕ چھَس نہٕ زانان تہٕ ٹٲٹھ کرن واجٮ۪ن کَتھ کران۔ مےٚ چھِ یِم پننہِ زندگی پٮ۪ٹھ لوگوٗ کٔرمٕژ تہٕ بہٕ چھَس زانان، مےٚ ٲس واریاہ مسلہٕ تہٕ ٲسِم خراب حالتس منٛز۔ 15 ؤرین تام سپدیو میون استحال۔ بہٕ ٲسٕس خراب حالس منٛز تہٕ بہٕ چھَسو تۄہہِ وَنان زِ یہِ کرِ تُہنٛز زندگی صحت مند۔ یوحنا 8:31 درٛایتو۔ چھُ اَسہِ وَنان زِ أسۍ چھِ مسیحس منٛز آزاد۔ تَمہِ ساتہٕ ووٚن عیسیٰ ہن تِمن یہوٗدین، یِمو تِہنٛز خدمت ٲس کٔرمٕژ، یوٚدوَے تُہۍ میٲنِس وعدس منٛز بٔنِتھ روٗزِو، خۄداے سٕنٛدِس وعدس منٛز زُوِو تہٕ روٗزِو تَتٮ۪تھ خۄدایَس سۭتۍ پرٛٮ۪تھ صُبحس تہٕ گُزارِو وقت۔ بِتٲیِو وقت تھوڑا پرنس منٛز تہِ، تہٕ آتھوارِ دۄہ صُبحس 20 مِنٹن ہُنٛد پرٛچار بوٗزِتھ لٔگِو یہِ سونٛچنہِ، یہِ گوٚو سٮ۪ٹھاہ، تۄہہِ کوٚروٕ پنُن حصہٕ۔ یہِ کرنہٕ پتہٕ تہِ ٲسِو تُہۍ خراب حالس منٛز۔ شیطان چھُ زِندٕ تہٕ زٔمیٖنَس پٮ۪ٹھ چھُ پھۄلان تہٕ پھوٗلان۔ سُہ چھُ سٮ۪ٹھاہ ناکار تہٕ سُہ ہیٚکہِ نہٕ کٲنٛسہِ تہِ برداشت کٔرِتھ یُس خۄداے سٕنٛز خدمت کرنٕچ کوٗشِش چھُ کران۔ یوٚدوَے تُہۍ روٗزِو میٲنِس وعدس منٛز تہٕ پٔزۍ پٲٹھۍ یہِ میون مُریٖد ٹھہران، یہِ چھُ مےٚ ٹوٹھ۔ تہٕ پزر زٲنِو تہٕ پزر کٔرِو، سُہ کَرِوٕ تۄہہِ آزاد۔ اَمہِ کھۄتہٕ بہتر کیٛاہ آسہِ؟ ؤنِو، اَمہِ کھۄتہٕ بہتر کیٛاہ آسہِ؟ وعدٕ 36، تہٕ یوٚدوَے نیٚچوٗ تۄہہِ آزاد کَرِ، تہٕ پٔزۍ پٲٹھۍ بٔنِو تُہۍ آزاد اِنسان، تیٚلہِ چھِو تُہۍ پٔزۍ پٲٹھۍ تہٕ بِلا شک آزاد سپدان۔ تُہۍ ؤنِو، بہٕ چھُس بوزان روزان زِ بہٕ چھُس آزاد، بہٕ چھُس آزاد۔ میانہِ زندگی منٛز چھِ یِم سٲری بنٛدھن تہٕ بہٕ چھُس نہٕ پانس آزاد محسوٗس کران۔ مگر کیٛاہ تۄہہِ چھا پَے؟ اَمیُک وجہ چھُ یہِ، تُہۍ چھِو وُنہِ تہِ وعدٕ کھۄتہٕ زیادٕ پننٮ۪ن جذباتن پٮ۪ٹھ یقیٖن کران۔ تہٕ اَتھ سۭتۍ چھِ تُہۍ وَنان، ہی، یہِ ہیٚکہِ نہٕ ییٖژاہ سہل ٲسِتھ۔ یہِ چھُ یوٗتاہ سہل۔ وٕچھِو، بہٕ چھَس نہٕ مشورس خلاف، یوٚدوَے تۄہہِ مشورُک ضروٗرت محسوٗس سپدِ، مگر زۄن دِیِو، مےٚ چھِ کٲنٛسہِ پنٕنۍ سٲرٕے زندگی بحال گژھنس منٛز لگٲومٕژ۔ تۄہہِ چھَنہٕ یہِ کرنٕچ ضروٗرت۔ تُہۍ چھِو آزاد، آزاد گٔژھِو، اگر ضروٗرت چھُو تہٕ تھوڑا مشورٕ ہیٚیِو۔ تہٕ تَمہِ پتہٕ بٔڑِو برٛونٛہہ کُن تہٕ مشورٕ دِنہٕ وول بٔنِو۔ پنٕنۍ زندگی، سٲرٕے زندگی مہ دِیِو پنُن پان دُکھی بننہٕ۔ یوٚدوَے تۄہہِ دُعایہِ ہُنٛد ضروٗرت چھُو، دُعا کٔرِو۔ ہمیشہِ مہ روٗزِو دُعا کرناونہٕ باپتھ لٲنہِ منٛز۔ اَکہِ لٹہِ کرنٲیِو پانس باپتھ دُعا تہٕ پتہٕ مٔنٛگِو بیٚیہِ کٲنٛسہِ ہٕنٛدِ باپتھ دُعا۔ پنُن پان دُکھی سمجھنہٕ سونٛچنہٕ پرٛٲنۍ چھُٹکارٕ۔ وعدس پٮ۪ٹھ کٔرِو یقیٖن، پرٛانہِ کتھٕ مٔشرٲوِو، تِمن جان چیٖزن پٮ۪ٹھ ترٛٲوِو دباو یِم برٛونٛہہ کُن چھِ۔ تۄہہِ چھو معٲفی میٖجمٕژ، تۄہہِ چھو مسیحس منٛز اکھ نوٚو قۄدرت، مگر مےٚ چھُنہٕ یُتھ محسوٗس سپدان۔ ییٚلہِ بہٕ یہِ چھَس کران تہٕ میون اِرادٕ چھُنہٕ کٲنٛسہِ ہٕنٛدٮ۪ن جذباتن ہُنٛد مذاق کرُن۔ پٔزۍ پٲٹھۍ، بلکہِ میٲنۍ کوٗشش چھِ آسان زِ یہِ ہاونٕچ زِ دراصل کۭژاہ بیوقوٗفی چھِ آسان پنٕنۍ سٲرٕے زندگی پننٮ۪ن جذباتن پٮ۪ٹھ یقیٖن کٔرِتھ گُزارٕنۍ، ییٚلہِ زن سۄ چھِ آسان ساروی کھۄتہٕ زیادٕ یقیٖن روٚستُے خراب۔ چنچل، لگ بگ پاگل۔ تُہۍ چھِو أکِس رٮ۪تس منٛز، تُہۍ چھِو أکِس چیٖزس باپتھ ساسو طریٖقو سونٛچان۔ یتھ شہرس منٛز چھِ ساسہٕ بٔدۍ لوٗکھ یِتھۍ، ییٚتہِ مجلس شروٗع گژھان چھِ۔ ٹھیٖک، گۄڈٕنیتھ اوسُس بہٕ یوٚت یِنُک منصوٗبہٕ بنوومُت۔ مےٚ چھَنہٕ گژھنٕچ خٲہِش سپدان تہٕ خۄدایَن اوس تِمن باپتھ کینٛہہ تعریٖفن لایق سوٗنٛچمُت۔ تِم چھِ شاید یِتھۍ لوٗکھ، یِم پوٗرٕ زندگی پننِس قٕسمتس مُتعلق بدمزٲجی سان شکایت چھِ کران تہٕ ونان آسان، "أسۍ چھِ جواب ژھانٛڈان"، مگر تِہنٛز سپدے نہٕ یِنٕچ خٲہِش، یِنٕچ خٲہِش سپدے نہٕ۔ لوٗکھ چھِنہٕ پنُن وعدٕ پوٗرٕ کران، پنٕنۍ جواب پٮ۪ٹھ چھِنہٕ ٹِکان۔ تِم چھِ ناو لیکھناوان، پتہٕ ییٚلہِ یِنٕچ وٲرۍ چھِ یِوان، تِمن چھَنہٕ یِنٕچ خٲہِش سپدان۔ مےٚ تہِ آسہِ ہے نہٕ ییٚمہِ ہفتہٕ یِنٕچ خٲہِش سپدیمٕژ، مےٚ تہِ آسہِ ہے شاید کمبر دادِ کِنۍ آرام کرنٕچ خٲہِش سپٕزمٕژ، مگر یاد تھٲیِو، تُہۍ بٔنِو پنُن وعدٕ پوٗرٕ کرن وول انسان۔ پتہٕ وٕچھِو خۄداے کِتھ کٔنۍ چھُ تُہنٛز زندگی دۄیہِ خٲر دِوان۔ آمیٖن۔ أسۍ ہٮ۪کو نہٕ پننٮ۪ن جذباتن دٔسۍ زُوِتھ۔ یوٚدوَے تُہۍ آزاد چھِو، ییٚلہِ أسۍ ونان چھِ زِ تُہۍ چھِو مسیحس منٛز آزاد، تہٕ کمہِ چیٖزٕ سۭتۍ تہٕ کمہِ باپتھ چھِو آزاد؟ تُہۍ چھِو نہٕ صرف چیٖزو سۭتۍ آزاد سپدان، تُہۍ چھِو آزاد سپدان کینٛہہ کرنہٕ باپتھ۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ تُہۍ چھِو آزاد سپدان برٛونٛہہ کُن پٔکِتھ کینٛہہ آزماونہٕ باپتھ۔ تۄہہِ چھُنہٕ ییٚمہِ کتھِ ہُنٛد رژھ کھنٛڈ تہِ پرواے کرُن زِ تُہۍ چھِو غلط۔ تُہۍ ؤنِو کیٛاہ؟ وٕچھِو، اگر تُہُنٛد دِلُک مقصد صحیح چھُ تہٕ تۄہہِ چھُ پٔزۍ پٲٹھۍ یقیٖن زِ خۄداے چھُ کینٛہہ آزماونہٕ باپتھ تۄہہِ برٛونٛہہ پکان تہٕ تُہۍ چھِو برٛونٛہہ پٔکِتھ آزماونہٕ تہٕ تۄہہِ چھُو پَے لگان تُہۍ چھِو غلط، یوٚدوَے تُہۍ پنُن پان چھِو مسیحس منٛز پرٛزناوان۔ تیٚلہِ چھَنہٕ اَمہِ کَتھِ ہٕنٛز ہنا تہِ فرق پٮ۪وان، کیٛازِکہِ سُہ چھُ تُہٕنٛز پہچان بدلاوان۔ تُہُنٛد رِشتہٕ چھُ صرف تُہٕنٛدٮ۪ن کامٮ۪ن منٛز آسان۔ میٲنۍ کتھ بوٗزِو زوٚن دِتھ، نیٚبرِمِس رنٛگس منٛز ٲسۍ سُہ لُکھ پٔزۍ پٲٹھۍ کامٮ۪ن مُتعلق پاگل سپدان۔ ژٕ کیٛاہ چھُکھ کرن وول؟ ژٕ کیٛاہ چھُکھ کرن وول؟ ژٕ کیٛاہ چھُکھ کرن وول؟ ژٕ کیٛاہ چھُکھ کران مسیحس؟ پٔکِو وۄنۍ، وۄنۍ وَنو بہٕ اَمہِ کھۄتہٕ زیادٕ تۄہہِ۔ تِمو کامیو منٛز یہِ کرنہٕ باپتھ أسۍ آزاد چھِ، سُہ گوٚو نہ وَنُن۔ تہٕ تۄہہِ چھَنہٕ یہِ پرٛٮ۪تھ وِزِ صفٲیی دِنٕچ تہِ ضروٗرت نہ وننَس سۭتۍ کیٛاہ مطلب چھُ تُہُنٛد؟ کیٛازِکہِ مےٚ چھُ محسوٗس سپدان زِ مےٚ نِش چھِ کرنٕچ وۄمید۔ اَسہِ پَزِ لوٗکَن تہِ کرنٕچ آزٲدی دِنۍ، یوٚدوَے تُہۍ کٲنٛسہِ چھِو تہٕ تِمَن چھِ کینٛہہ کرنٕچ باپتھ دِوان تہٕ تِم چھِ تۄہہِ وَنان، "بہٕ ہٮ۪کو نہٕ تۄہہِ سمجھٲوِتھٕے، مگر مےٚ چھُ محسوٗس سپدان زِ مےٚ نِش چھِ تہِ کرنٕچ وۄمید۔" تۄہہِ پَزِ وَنُن، "بہٕ چھُس تۄہہِ یہِ کرنُک حُکم یزت کران تہٕ تُہٕنٛدِس یَتھ فٲصلَس تہِ چھُس اتفاق کران، تِمَن مہٕ کٔرِو یہِ کرنہٕ باپتھ مناونٕچ کوٗشِش۔" آمیٖن۔ أسۍ چھِ گۄناہ کہِ طاقتہٕ نِش آزاد، مگر اَمیُک مطلب گوٚو نہٕ زِ أسۍ دِن جان گۄناہ کران، مگر بایبلس منٛز رومیو 6 مُطٲبِق أسۍ چھِ گۄناہ کہِ طاقتہٕ نِش آزاد آسان۔ گۄناہ چھُ اَسہِ پٮ۪ٹھ خطا تہٕ شرم سۭتۍ قوبوٗ کران۔ تُہۍ ؤنِو زِ اَسہِ پَزِ نہٕ گۄناہ کٔرِتھ خطاوار محسوٗس کرُن۔ تُہُنٛد مطلب چھا یی؟ میون مطلب چھُ یہِ زِ تُہۍ ہیٚکِو گۄناہ کٔرِتھ، تیٚلہِ ؤنِتھ، شاید پاک روح چھُ تُہُنٛد گۄناہ پوٗرٕ سپدن برٛونٛہہ تۄہہِ خطا تَمہِ آیہِ شاید تہِ شروٗع کرنہٕ برٛونٛہٕے تۄہہِ خطا ووٚنمُت، یوٚژھمُت، مگر تُہۍ ہیٚکِو سُہ قبوٗل کٔرِتھ، پچھتاو ہیٚکِو کٔرِتھ، شرمندٕ ہیٚکِو سپدِتھ، خۄداے کَرِوٕ تۄہہِ معاف تہٕ بایبل مُطٲبِق۔ مگر تُہۍ ہیٚکِو تیٚلہِ تَتھ پٮ۪ٹھ زُوِتھ، ییٚلہِ تُہۍ وعدُک تیُتھ مُطالعہٕ کٔرِو زِ اَتھ منٛز کیٛاہ چھُ لیٖکھِتھ، یوٚتام نہٕ سُہ تُہنٛزن رگن منٛز اَژِ نہٕ۔ پگاہ وَنو بہٕ تۄہہِ تَتھ طاقتَس مُتعلق کینٛہہ بڑیا کَتھٕ، یِم وعدَس منٛز چھِ، تہٕ مےٚ چھِ وۄمید زِ تُہۍ سٲری یِیِو توٚت تہٕ بوٗزِو سٮ۪ٹھاہ زوٚن دِتھ، کیٛازِکہِ أسۍ چھِنہٕ پٔزۍ پٲٹھۍ زانان زِ کِتھ کٔنۍ ہٮ۪کو تَتھ ٹھیٖک عزت تہٕ صحیح قدر کٔرِتھ، یہِ اَتھ منٛز چھُ۔ عیسیٰ ہن ووٚن، "میٛانہِ وعدٕ چھِ روح تہٕ زِندگی۔" تُہۍ چھِو اِنسانن ہٕنٛدِ خوف نِش آزاد، تُہۍ چھِو تاناشٲہی نِش آزاد، تِہُنٛد نہ مانُن۔ تِہنٛدۍ لولن سۭتۍ تہٕ غلط فہمین سۭتۍ تہِ۔ میانہِ کتھ تھٲیِو یاد، ییٚلہِ تُہۍ تیُتھ کینٛہہ چھِو کران، یُتھ بہٕ چھَس کران، تہٕ تمیُک پرچار کرُن چھُنہٕ ضروٗری۔ تِم ہٮ۪کن سٮ۪ٹھاہ کٲمی ٲسِتھ، مگر ییٚلہِ تُہۍ یُتھ کینٛہہ چھِو کران، یہِ تِمن نِش الگ چھُ آسان، یہِ باقٕے چھِ کران، تِم چھِنہٕ تۄہہِ سمجھِتھ ہٮ۪کان۔ تُہۍ چھِو زانان، بہٕ چھَس نہٕ اکھ عام زنان۔ امیُک مطلب چھُنہٕ یہِ مطلب۔ تُہۍ وٕچھون ڈیوٕ اتھ ہیوٚر کُن تُلان، ویسے تُہۍ تہِ چھِو نہٕ تِتھۍ عام انسان، نتہٕ کٔرِہِو نہٕ تُہۍ مےٚ سۭتۍ خانٛدر کٔرِتھ روزُن برداش۔ عام زنان کۄس چھِ آسان؟ شیطان اوس ؤری وادن امہِ سوال سۭتۍ مےٚ پریشان کران، بہٕ چھَس نہٕ اکھ عام، ژٕ چھَکھ نہٕ بقاین ہِش زنان، تہٕ مےٚ کٔر اَکہِ ؤرِیَس تام عام زنانہِ بننٕچ کوٗشِش، تہٕ مےٚ کٔر پننِس خانٛدارس سٕنٛدۍ پلو سُونٕچ کوٗشِش، مےٚ کٔر باغس منٛز کینٛہہ وۄپداونٕچ کوٗشِش، تہٕ بہٕ ٲسٕس پٔزۍ پٲٹھۍ دُکھی۔ مےٚ ٲس سِلایہِ مشیٖن سۭتۍ نفرت، مےٚ ٲس باغس تہٕ ٹماٹرن سۭتۍ نفرت، تہٕ مےٚ ہیٚچھ تہِ تی، یہِ دُنیا حساب عام چھُ آسان۔ یہِ چھُنہٕ کٲم کران، اگر نہٕ تۄہہِ نِش تہِ کرنٕچ وۄمید چھِ آسان۔ تُہۍ چھِو آزاد زندگی ہُنٛد لطف تُلنہٕ باپتھ، خۄداے سُنٛد لطف تُلنہٕ باپتھ۔ دُنیاہَس منٛز چھِنہٕ یِتھٮ۪ن لوٗکَن ہٕنٛز کٔمی، یِم پانَس چھِنہٕ پسنٛد کران۔ آز سمجھِو یہِ۔ آز سمجھِو یہِ اِشارٕ تہٕ پانَس سۭتۍ کٔرِو سکوٗن قٲیِم۔ تُہۍ ہیٚکِو نہٕ زانٛہہ تہِ پانَس نِش دوٗر گٔژھِتھ۔ تُہۍ یوٚت تہِ گٔژھِو، پَنُن پان میلِوٕ۔ اَوٕ کِنۍ چھُ آز تۄہہِ پَنُن پان پسنٛد کرنُک فٲصلہٕ کرُن۔ یہِ چھُنا ٹھیٖک؟ آز ییٚلہِ تُہۍ گرٕ گٔژھِو، تَتہِ میلہِ پَنُن پان۔ میون مطلب چھُ، یوٚدوَے تۄہہِ بہٕ جان باسو نہٕ، تُہۍ ہیٚکِو مےٚ نِش دوٗر گٔژھِتھ، مگر تُہۍ ہیٚکِو نہٕ پننِس پانَس نِش دوٗر گٔژھِتھ۔ تُہۍ اگر نٮ۪صٕف رٲژ ؤتھِتھ باتھ روٗم گٔژھِو، تَتہِ تہِ میلِوٕ پَنُن پان۔ کوٗتاہ جان گٔیو پَنُن پان پسنٛد کرُن، پنٕنۍ قدر کرٕنۍ۔ پننِس پانس خود غرضی سان نہٕ، اگر اصل پٲٹھۍ محبت کرُن، تُہۍ چھِو آزاد پانس سۭتۍ نفرت کرنس، پانس ٹھُکراونس تہٕ پانس پٮ۪ٹھ شک کرنس نِش۔ پٔکِو أکِس اِنسانس تہٕ آو یہِ پسنٛد۔ کینٛہہ وقت پٮ۪ٹھ ٲسٕس نہٕ مےٚ پٮ۪ٹھ اسنٕچ روحٲنی جذبات۔ پٔزۍ پٲٹھۍ ٲسۍ نہٕ مےٚ۔ مےٚ چھُنہٕ وۄنۍ تَتھ پٮ۪ٹھ کانٛہہ تہِ رُکاوٹ۔ بہٕ چھَس دِل کھوٗلِتھ اَسنہٕ باپتھ تیار۔ اَتھ مُتعلق سوٗنٛچِو ہنا سوٗنٛچِو۔ أسۍ چھِ خۄداے سُنٛد اولاد ٲسِتھ پننٮ۪ن حقن ہٕنٛدِ باوجوٗد بڑٕ خراب شکلہِ منٛز بۄن کَنہِ روزان۔ کیٛاہ یَتھ کِتابہِ منٛز چھا یُتھ کینٛہہ تہِ یہِ وَنان چھُ، پانس سۭتۍ کٔرِو نفرت یا پننِس خلافت کٔرِو یا پننِس سۭتۍ نفرت یا پننِس کُنہِ حصس کٔرِو ناپسنٛد؟ بایبل مُطٲبِق خۄدایَن چھِنو تۄہہِ پننیو اَتھو تُہنٛزِ ماجہِ ہٕنٛدِ ڈبہِ منٛز لٲگمٕتۍ۔ بڑٕ حٲرٲنی والہِ طریٖقہٕ چھِنو تۄہہِ پننہِ ماجہِ ہٕنٛدِ ڈبہِ منٛز لٲگمٕتۍ خۄدایَن تۄہہِ۔ پٔزۍ پٲٹھۍ۔ تہٕ بادشاہ داوٗدٕنۍ حماقت تہِ وٕچھِو، سُہ اوس تَتھ مُتعلق کَتھ کران زِ خۄدایَن کیٛاہ کرُن باپتھ اوس تَس ووٚنمُت۔ تَمہِ پتہٕ ووٚن تٔمۍ، ہے خۄداے، چانہِ کامہِ چھِ سٮ۪ٹھاہ تعریٖفن لایق۔ میون مطلب چھُ، تہِ سورُے وَنُن پتہٕ، وۄنۍ تَمہِ پتہٕ۔ تہٕ تَتھ سۭتۍ سۭتۍ چھُ بہٕ تہِ تعریٖفن لایق اِنسان۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ بہٕ تہِ کھٲرہَس اکھ بَرو کرٛاسَس پٮ۪ٹھ سٹیجَس پٮ۪ٹھ یہِ وننہٕ باپتھ زِ بہٕ چھَس پانَس پان پسنٛد کران۔ اکھ مضموٗن اوس چھپیومُت، مایر چھِ پانَس پسنٛد کران۔ آ، مایر سُنٛد وَنُن چھُ، سۄ چھِ پانَس پسنٛد کران۔ مگر وٕچھِو، تِمن آسہِ ہے شاید یہِ تعریٖفن لایق باسیومُت، یوٚدُے مےٚ آسہِ ہے ووٚنمُت زِ مےٚ چھُ پننِس گٔٹیا پانَس سۭتۍ نفرت۔ بہٕ وَنہٕ ہا تہِ، اگر یوٚدوَے پانَس منٛز وٕچھان آسہٕ ہا تہِ، مگر بہٕ چھَس نہٕ پانَس منٛز کینٛہہ وٕچھان، کیٛازِکہِ بہٕ چھَس نہٕ وۄنۍ پانَس منٛز، بہٕ چھَس مسیحَس منٛز تہٕ مسیح چھُ مےٚ منٛز۔ ییٚلہِ أسۍ مسیحَس پَنُن آزاد کَرَن وول پانناوان چھِ تہٕ تَسٕنٛدۍ تعلیٖم کَرَن وٲلۍ بَننُک فٲصلہٕ چھِ کَران، تَمیُک مطلب گوٚو سٲنۍ آزٲدی، یہِ مٔلۍ ہیٚنۍ چھِ آمٕژ، سُہ قۭمَتھ دِنہٕ چھُ آمُت، تَتھ منٛز یوحنا 8:36 مُطٲبِق، تہٕ یوٚدوَے نیٚچوٗ تۄہہِ آزاد کَرِوٕ، تہٕ پٔزۍ پٲٹھۍ گٔژھِو تُہۍ آزاد۔ أسۍ چھِ گۄناہ کہِ طاقتہٕ نِش آزاد گژھان، أسۍ چھِ اِنسانَن ہٕنٛدِ خوفہٕ نِش آزاد گژھان، تہٕ أسۍ چھِ آزاد گژھان پننہِ زِندگِیَن ہُنٛد لُطف تُلنہٕ باپتھ پنُن پانُک خۄداے سُنٛد۔ تُہٕنٛدِ باپتھ چھُ یہِ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ سمجھُن اہم، تہٕ مےٚ نِش چھِ تھوڑا بیٚیہِ تعلیٖم، یہِ بہٕ تۄہہِ واتناوُن چھَس یژھان۔ تہِ بناونہٕ باپتھ آزاد کرنہٕ خٲطرٕ، یہِ أسۍ چھِ تَمیُک لُطف تُلنہٕ باپتھ یہِ تَمیُک بنیو۔ مہربٲنی کٔرِتھ منٛگنٲیِو أزۍ یہِ تعلیٖم، کیٛازِکہِ میٛانہِ خیال چھِو تُہۍ أکِس نٔوِس مُقامَس پٮ۪ٹھ تُہٕنٛزِ زِندگی منٛز، تہٕ یوٚدوَے تُہۍ کٲنٛسہِ چھِو زانان یُس پانَس چھُنہٕ پسنٛد کران تہٕ ہمیشہِ چھُ پانَس مُتعلق ناکارٕ محسوٗس کران، تہٕ یہِ کوٗتاہ جان تحفہٕ آسہِ تَس باپتھ۔ تہٕ تٔتھۍ سۭتۍ چھِو تُہۍ اکھ بیول وَوان، یُس سٲرسٕے دُنیاہَس منٛز لوٗکَن ہٕنٛز مدد کرِ مسیحَس عیٖسیٰ سۭتۍ رِشتہٕ ژھانٛڈنَس منٛز۔ مہربٲنی کٔرِتھ روٗزِو وٕچھان یہِ سٲرٕے زانکٲری لیٖکھِتھ، اَسہِ کٔرِو فون۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہٕنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیٖسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیٖسیٰ سُنٛد محبت پھٔہلاوان۔